پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ ہرگاہ وٕچھو، مقبوضہٕ جوٚم تہٕ کٔشیٖر چھِ دُنیاہُک اکھ سُہ بوٚڑ عسکری زون، ییٚتہِ قریباً 1 کرور عوام غٲصِب 10 لچھ کھۄتہٕ زیادٕ فوجن گیرس منٛز چھُ نیومُت، یتھ فوجس خصوٗصی اختیارات چھُ تہٕ یِمن اختیاراتن تحت یہِ غٲصِب فوج معصوم کٲشرٮ۪ن ہُنٛد خوٗن کران چھُ۔ 27 اکتوبر 1947 پٮ۪ٹھٕ یوکُن چھُ اتھ فوجس منٛز ہُرٮ۪ر سپدان تہٕ امہِ کٮ۪ن اختیاراتن منٛز چھُ ہُرٮ۪ر یِوان کرنہٕ۔ ییٚلہِ زن دوٚیمہِ طرفہٕ بھارتُک ونُن یہِ اوس کہِ کینٛژھس کم وقتس منٛز کرِ یہِ فوج امن قٲیِم، لُکن واتنایہِ راحت تہٕ پتہٕ نیرِ واپس۔ مگر وٕنکیٚنس دُنیا زانان کہِ بھارتی حکوٗمتن چھُ کٲشرٮ۪ن ہُنٛد زِندٕ روزُن کرٛیوٗٹھ بنوومُت، صرف اتھ نتیٖجس پٮ۪ٹھ کہِ کٲشُر چھُ تمہِ حقُک مُطالبہٕ کران یُس دِنُک بھارتن وعدٕ اوس کوٚرمُت تہٕ ییٚمہِ حوالہٕ اقوام متحدن پننٮ۪ن 1.5 درجن کھۄتہٕ زیادٕ قراردادن منٛز کٲشرٮ۪ن ہٕنٛدِ امہِ حقٕچ ضمانت ٲس دِژمٕژ۔ اکہِ طرفہٕ چھُ بھارت ظُلم تہٕ جبر کٔرِتھ کٲشرٮ۪ن غلام بناونٕچ کوٗشش کران، دوٚیمہِ طرفہٕ چھُ کٲشُر عوام پننہِ حقہِ آزٲدی ہٕنٛدِس اصوٗلی موقعس پٮ۪ٹھ قٲیِم روٗزِتھ پُرامن طریٖقس پٮ۪ٹھ پنُن حق حٲصِل کرنہٕ کِس عزمس پٮ۪ٹھ کاربند۔ یِہوٚے وجہ چھُ کہِ 1947 پٮ۪ٹھ یوکُن، خاص طور 5 اگست 2020 پتہٕ یوکُن، بھارتٕکۍ غٲصبانہٕ تہٕ جٲبرانہٕ حربہٕ ہیٚکہِ نہٕ کٲشرِ ہُنٛد جذبۂ آزٲدی دبٲوِتھ کینٛہہ۔ وٕنکیٚنس تہِ چھُ کٲشُر امہِ کتھِ خٲطرٕ کمر گٔنڈِتھ کہِ یوٚتامتھ نہٕ اسہِ پنُن حق میلہِ، أسۍ تھاوو بھارتی غٲصبیت تہٕ جبرس خلاف پنٕنۍ مبنی بر حق تحریٖک جٲری تہٕ توٚتام روزو نہٕ سۄکھٕ یوٚتامتھ نہٕ أسۍ پنُن منزل پراوو۔